ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ پران شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق شال، یُس سۄ شال سانہِ کٔشیٖرِ ہٕنٛز پرزنتھ اوس تہِ تہٕ چھُ تہِ وٕنکیٚنَس، تہٕ اِنشاءاللہ برٛونٛہہ کُن تہِ آسہِ۔ مگر یِم اَتھ سۭتۍ کار کسب کرن وٲلۍ چھِ، یہِ کسب کرن وٲلۍ، تِمن بِچارن سۭتۍ سپٕز زیادتی۔ یِم کٲرۍ گر چھِ، تِم ٲسۍ محنت کران تہٕ مگر تَمیُک فٲیدٕ تُل باپاریو، یِم اَتھ بٕتھِ اَتھ کارَس سۭتۍ جُڑِتھ نیٚبرِمٮ۪ن مُلکَن تام واتناوَن وٲلۍ اوسُد حال لوٗکھ ٲسۍ۔ تھوڑا بہت محنت دِوان چھِ، یعنی یُس محنتانہٕ واتہِ یِمَن شال بَناوَن والٮ۪ن کٲسِبَن، سُہ چھُنہٕ یِمَن وٕنہِ تہِ تَران کینٛہہ تہِ، ییٚمہِ سۭتۍ یِہٕنٛز حالت سٮ۪ٹھاہ یعنی قابلِ رحم چھُ۔ بہٕ پَرٕ أزیُک سبق۔ کٔشیٖرِ منٛز یِم لوٗکھ کِلۍ پھمبُک کاربار کران ٲسۍ، تِمن ٲسۍ تِبت بکال وَنان۔ تِمن لوٗکن ٲسۍ مُقیٖم وَنان، یِم شالن ہُنٛد مۄلہٕ کھَر ٲسۍ کران۔ یُس کٲرۍ گر ییٖنۍ ییران تہٕ وونُن شیران چھُ، تس چھِ تارٕ فروش وَنان۔ یِتھ پٲٹھۍ چھِ یینہِ مایہِ کرن وٲلِس پینکم گوٚر تہٕ مایس چھِ پینکم وَنان۔ شال پرٛٮ۪تھ مرحلہٕ نیرنہٕ پتہٕ چھُ یہِ چھلنہٕ مۄکھٕ شالہٕ دوٚبِس نِش واتان، یُس اَتھ چھٔلِتھ بازر ترٛاوُن لایق بناوان چھُ۔ یعنی أتی چھُ وٕچھان، أکِس اِنسانَس چھُ ڈِزاین آسان بناوُن، بیٛاکھ چھُ ییٖنۍ بناوان، بیٛاکھ چھُ وونُن بناوان، بیٛاکھ چھُ یَتھ پٮ۪ٹھ، وانَس پٮ۪ٹھ کھالان، بیٛاکھ چھُ کھٕز تُلان، بیٛاکھ چھُ یِتھَے پٲٹھۍ چھُ تارٕ بناوان۔ لاسٹَس پٮ۪ٹھ چھُ، بیٚیہِ چھِ اَتھ یِوان کرنہٕ رنٛگ سٲزی، یعنی اَمہِ پَتہٕ چھُ یہِ لاسٹَس پٮ۪ٹھ واتان ییٚمِس مایہِ کرن وٲلِس نِش، تہٕ ییٚمِس پینکم گوٚر وَنان چھِ تہٕ مایَس چھِ پینکم وَنان۔ یِتھَے پٲٹھۍ چھُ شال پرٛٮ۪تھ مرحلہٕ نیرنہٕ پَتہٕ شالہٕ دوٚبِس نِش واتان، یُس یعنی شال چھلَن وول دوٚب آسان چھُ۔ تہٕ اَدٕ چھُ یہِ، سُے اَتھ چھٔلِتھ بازرَس واتان۔ یعنی کۭتیٛاہ لُکھ چھِ اَتھ سۭتۍ جوٗرِتھ، کۭتیٛاہَن ہُنٛد اوزکہٕ، کۭتیٛاہَن چھُ روزی اَمہِ سۭتۍ بَنان، کۭتیٛاہ گَرٕ چھِ اَتھ پٮ۪ٹھ پَکان۔ یہِ چھُ یِہوٚے شالَے، یہِ شالہٕ کاربار کوٗتاہ اَہَم چھُ، تہٕ اَتھ کُن پَزِ گورمٮ۪نٛٹَس، یعنی پوٗرٕ توجہ دِتھ اَتھ لول بَرُن، تہٕ خاص کر کٲشرٮ۪ن پَزِ پنٛنٮ۪ن کارَن کسبَن لول بٔرِتھ پَتہٕ دُنیاہَس منٛز یُس کٲشرٮ۪ن ناو اوس، سُہ پَزٮ۪کھ زِندٕ تھاوُن تہٕ پَنُن اوزکہٕ پَزٮ۪کھ پنٛنیوَے کارو پٮ۪ٹھ حٲصِل کَرُن عزتہٕ سان تہٕ محنتہٕ سان۔ یہِ اوس أزیُک سبق۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسَلام۔